آج چھ جوان تو جوان کورِ ہاؤن قرآن سۭتۍ قسم کتھ پٮ۪ٹھ ناجٲیز تعلقات تھاوو مضبوط. مےٚ چھُ کَرُن اوترٕ جوان اکھ فون دوٚپُن بہٕ حظ کرٕ توبہٕ. دوٚپُن مگر سُہ چیٖز چھُ مےٚ ستاوان مےٚ گژھِ توبہٕ قبوٗل کِنہٕ. یُس کیٛاہ چیٖز؟ دوٚپُن نمبر اکھ اَسہِ چھُ کوٚرمُت کالجس منٛز دۄنوٕے قرآن شریٖف حلمس کیٛاہ تھوٚمُت پتہٕ تھوٚمُت قرآنس پٮ۪ٹھ اَتھٕ کہِ ہم جیٖن گے ایک ساتھ مریں گے زن گرِچ کِتاب چھِ ناجٲیز چھِ کٲم کرٕنۍ حرام کٲم چھِ کرٕنۍ تمہِ خٲطرٕ کیٛاہ کرن استعمال وٕکی وٲلۍ چھِ پاٹنر زٕ یِم چھِ کران قسم قرآنہِ مجیٖدس پٮ۪ٹھ ہو اگر ژٕ پھسیو ناو دِیِس نہٕ یُس دَپان اگر بہٕ پھسیووُس ناو دِمو نہٕ قسم کر